السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ أسۍ پران وۄلر سرُک دوٚیِم پیرا۔ دپان، آز برونٛہہ الہٕ پلہٕ 4500 ؤری اوس نہٕ وۄلرُک نیُک نِشانے۔ یعنی کہِ اگر أسۍ آز برونٛٹھ 4500 برونٛٹھ گژھو، کٔشیٖرِ منٛز اوس نہٕ وۄلر سر ییٚتَس آز چھُ، اَمیُک اوس نہٕ کانٛہہ نیُک نِشانے کینٛہہ، یہِ اوسُے نہٕ اَتَس کِہیٖنۍ سر، بلکہِ کیٛاہ اوس؟ اَتھ جایہِ چھِ سِدمت سنگر نٲوۍ اَکھ خوٗبصوٗرت شہر آباد اوسمُت۔ یعنی اَتھ جایہِ کیٛاہ اوس؟ اَکھ خوٗبصوٗرت شہر اَکھ، اَکھ بوٚڑ شہر اَکھ۔ تَتھ شہرَس اوس ناو سِدمت سنگر، ییٚتہِ پانڈو رازَن ہٕنٛز رازدٲنی ٲس۔ پانڈو ٲس اَکھ ذات اَکھ ییٚتہِ اِنسانَن ہٕنٛز، یِم واریاہ قداوار ٲسۍ آسان۔ یعنی پانڈو لَرِ آسنو تۄہہِ وٕچھمُت، اگر تُہۍ پرہَس پور گٔژھِو، یورٕ گژھِ وۄنۍ کھوورِ طرفہٕ وٕچھِو تُہۍ تِم پانڈو لَرِ، تِم مَندَر ہی وٕچھِو تُہۍ، تِم بَجہِ بَجہِ کَنہِ کھٲلِتھ بَنٲیِتھ، سُہ عمارتہ ہِش بَنٲیِتھ۔ اَمہِ شہرُک پٔتِم راز اوس راجا سندر سین، یعنی سندر سین اوس۔ اَمہِ شہرُک یُس اوس، بادشاہ کُس اوس، لاسٹ بادشاہ کُس اوس، راز کُس اوس؟ سُہ اوس سندر سین اوس تٔمِس ناو۔ تٲریٖخ دان چھِ لیکھان زِ سندر سین اوس سٮ۪ٹھاہ عٲش پرست بادشاہ۔ یہِ توٲریٖخ دان، یعنی کہِ ہِسٹورِیَن چھِ وَنان، یِم ہِسٹری زانَن وٲلۍ آسَن، یِم تٲریٖخ زانَن وٲلۍ آسَن، یِم توٲریٖخ لیکھَن وٲلۍ آسَن، تِمو ووٚنُکھ، کیٛاہ ووٚنُکھ؟ کہِ سندر سین یُس اوس، سُہ اوس سٮ۪ٹھاہ عٲش پرست اِنسان، سٮ۪ٹھاہ عٲش پرست۔ تٔمِس اوس عٲش پرستی کُن اوس تٔمِس زوٚن، لوٚر اوس سُہ روزان، یعنی لۄے کھۄے ٲس تٔمِس عٲش پرستی کُن۔ لہذا ٲسۍ تٔمۍ سٕنٛدۍ شہرٕکۍ لوٗکھ ٲسۍ خۄدا مٔشرِتھ عٲش پرستی تہٕ یَچھِ کامٮ۪ن کُن لٔگۍمٕتۍ، یَچھِ کامٮ۪ن کُن، بُرٕ کامٮ۪ن کُن ٲسۍ لٔگۍمٕتۍ۔ یعنی کہِ یِم تہِ بُرٲیی ٲس، تِم آسہٕ یِمن منٛز، بادشاہَس منٛز تہِ تہٕ اَتہِ کٮ۪ن لوٗکَن منٛز تہِ۔ یِمن اوس نہٕ بِلکُل خۄدایَس سۭتۍ کانٛہہ لوٚر اوس نہٕ یِمن کِہیٖنۍ۔ یِم ٲسۍ دُنیاہکِس لوہہِ لنٛگرَس منٛز ٲسۍ یِم کیٛاہ گٔمٕتۍ؟ مَست ٲسۍ یِم گٔمٕتۍ۔ یِم ٲسۍ خۄدا مٔشرِتھ ٲسۍ یِم یَچھِ کامٮ۪ن کُن، بُرٕ کامٮ۪ن کُن ٲسۍ یِم، یِمَے کامہِ ٲسۍ یِم کَران۔ أتھۍ دوران اوس اَتہِ کرٛالہٕ زٲژ ہُنٛد اَکھ بُزرگ، یَس نُنٛد گُپتہٕ ناو اوس۔ یعنی کہِ اَتھ بستی منٛز اوس اَکھ شخصا اَکھ، اَکھ کرٛالہٕ زٲژ ہُنٛد، کرٛال چھُو تۄہہِ پَتہ، یُس بانہٕ چھِ بَناوان، میٚژِ بانہٕ چھِ بَناوان۔ اَکھ بُزرگ اَکھ اوس، اَکھ نیک اَکھ اوس، اَکھ خۄدا دوست اَکھ اوس، اَکھ ؤلی اَکھ اوس، ییٚمِس ناو اوس نُنٛد گُپتہٕ۔ یُس نُنٛد گُپتہٕ اوس، نُنٛد گُپتہٕ اوس یِمَن بدکار لوٗکَن نیک بننٕچ داے دِوان روزان، یعنی کہِ واز کران روزان اوسُکھ، خۄدایَس کُن اوسُکھ بُلاوان، خۄدایَس کُن اوسُکھ، یِم بُرٕ کامٮ۪ن ہُنٛد یُس انجام اوس، تِمن نِش اوسُکھ کھوژناوان، یعنی کہِ نیک کامٮ۪ن کُن اوسُکھ بُلاوان۔ مگر یِم لوٗکھ کیٛاہ ٲسۍ؟ مگر لوٗکھ ڈٔلۍ نہٕ پننہِ ہن، ڈٔلۍ نہٕ لوٗکھ کِہیٖنۍ۔ یعنی یِمو ترٛووُکھ نہٕ یَچھِ کامہِ، بُرٕ کامہِ ترٛایَکھ نہٕ یِمو کِہیٖنۍ۔ یِم لٔگۍ تی کرنہِ، یہِ یِمن مرضی گوٚو۔ تِم ٲسۍ نُنٛدٕ گُپتَس رٮ۪س تُلان، یعنی پھۄتہِ ٲسِس تُلان، تنٛگ ٲسِس اَنان۔ تِم ٲسۍ وَنان، "ژٕ کیٛاہ، یہِ چھُ ڈوٚلمُت، یہِ کیٛاہ چھُ وَنان؟ أسۍ یہِ کَران چھِ۔" تِم ٲسۍ تی کَران، تِم روٗدۍ تٔتھی پٮ۪ٹھ قٲیِم، تِمو پھیٖر نہٕ کِہیٖنۍ یِمو بد کامیو نِش۔ سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکی أکِس کوہ تھٔنٛگِس پٮ۪ٹھ۔ تھوٚنٛگ گوٚو بال، یعنی کہِ ٹینٛگ، یُس تۄہہِ راتھ ووٚنوُ مےٚ، ٹینٛگ، بال، بوٚٹھ۔ یعنی کہِ سُہ گوٚو مجبوٗر، گوٚو سُہ، ییٚلہِ ژٕ لاسٹَس پٮ۪ٹھ ٲخٕر تھوٚک، ییٚلہِ ژٕ ؤنۍ ؤنۍ تھوٚک، لوٗکو مونُکھ نہٕ کِہیٖنۍ، لوٗکھ پھِرۍ نہٕ نیک کامٮ۪ن کُن، لوٗکھ پھِرۍ نہٕ خۄدایَس کُن کِہیٖنۍ، ٲخٕر کار کھوٚت سُہ أتھی ٹھیٚنٛگِس پٮ۪ٹھ، أتھی بالَس پٮ۪ٹھ، أتھی تھزرَس پٮ۪ٹھ کھوٚت سُہ۔ أمۍ سٕے نُنٛدٕ گُپتِس نٲیِب کرٛالہٕ سٕنٛدۍ کِنۍ پیوٚو اَتھ کوہَس کرٛالہٕ سنٛگر ناو۔ تَوَے چھِ اَتھ وَنان کرٛالہٕ سنٛگر، یعنی أمۍ سٕنٛدِس ناوَس پٮ۪ٹھ۔ یعنی یُس یہِ نُنٛدٕ گُپتہٕ اوس، یہِ اوس کرٛالہٕ زٲژ ہُنٛد، اس لیے پیوٚو اَتھ تہِ ناو کرٛالہٕ سنٛگر۔ ییٚتہِ بابا شکر الدین رشی رحمتہ اللہ علیہ سٕنٛز زیارت چھِ، یعنی ییٚتہِ آز وٕنکیٚنَس پرٛزنٹَس منٛز اگر تُہۍ گٔژھِو بنڈپوٗر، اَتہِ چھِ وٕنکیٚنَس تہِ بابا شکر الدین رحمتہ اللہ علیہ، أتھی بال تھٔنٛگِس پٮ۪ٹھ چھِ أمۍ سٕنٛز زیارت۔ تۄہہِ آو گوٚبرا سَمجھَس منٛز؟